السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز آیَس بہٕ وارِ منٛز، مےٚ دوٚپ تۄہہِ تہِ ہاوٕ پَنٕنۍ وٲر، اَتہِ کَڑٕ بہٕ پالک، تَتھ بَناوٕ بہٕ ریسِپی، تُہۍ تہِ گٔژھِو وٕچھُن۔ بہٕ کَڑٕ پالک، تُہۍ وٕچھِو۔ کھوٚل مےٚ گیٹ۔ بسم اللہ۔ کَڑٕ تھوڑا سا دانہِ وَل تہِ ییٚمہِ منٛز۔ بسم اللہ۔ کٔڑ اَسہِ پالک، بیٚیہِ کٔڑ اَسہِ تھوڑا سا یہِ دانہِ وَل۔ وۄنۍ بَناوو أسۍ یَتھ گَرِ وارٕ تہٕ کَتھ ریسِپی، تۄہہِ ہاوہو بہٕ۔ یِم چھِ أنۍ مٕتۍ نَدٕرۍ، یِم سنٛبھالہٕ بہٕ گۄڈٕنٮ۪تھ۔ بسم اللہ۔ یِم چھِ واریاہ سنٛبھالٕنۍ، صاف کَرٕنۍ، تَمہِ پَتہٕ ہاوٕ بہٕ اَتھ، کَرو پالکہِ سۭتۍ یِم ایڈ، بَناوو پالکہِ سۭتۍ ریسِپی۔ تھوڑا سا اگر یہِ بلیک آسن پٮ۪ٹھٕ، تھوڑا سا زٕلہوکھ۔ یِمن زٕل مےٚ یہِ پٮ۪ٹھٕ اکھ لیَر، یِم چھٔلۍ مےٚ صاف، یِم کٔرۍ مےٚ اصٕل پٲٹھۍ کٕلیٖن۔ تُہۍ وٕچھِو، وۄنۍ کَرو اَتھ یِمن پیٖس، مگر یِمن چھُ ڈول پٮ۪وان یَتھ شیپہِ منٛز۔ بسم اللہ۔ یَتھ گژھِ یِتھ کٔنۍ یَتھ شیپہِ منٛز بَناوٕنۍ پیٖس، تِکیٛازِ اگر اَتھ کینٛہہ آسہِ، کینٛہہ مَل وَل کینٛہہ آسہِ، رَب آسہِ یَتھ منٛز، سۄ چھِ یِوان أتھۍ، بیٚیہِ چھِ سۄ بویِل کَرنہٕ سۭتۍ نٮ۪بَر نیران۔ بسم اللہ۔ تۄہہِ چھو پَنٕنۍ مرضی، تُہۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِو سا یا بٔڑۍ کٔرِو سا، ویسے زیادٕ بٔڑۍ تہِ گژھن نہٕ گژھٕنۍ کینٛہہ۔ یہِ چھُ صاف گژھان چھَلنہٕ سۭتۍ۔ اگر لۄکٕٹۍ لۄکٕٹۍ پیٖس، یِتھ کٔنۍ یَتھ شیپہِ منٛز گژھن اَتھ بَناوٕنۍ پیٖس۔ وۄنۍ بَنٲے مےٚ یِتھ کٲٹھۍ یِم پیٖس، یِم کٔرۍ مےٚ بیٚیہِ، یِم چھٔلۍ مےٚ بیٚیہِ دۄیہِ ترٛیٚیہِ پھِرِ آبَس منٛز، یِم گٔے مَنٛزٕکۍ صاف۔ یَپٲرۍ لوگ مےٚ اِنگِٹھِ پٮ۪ٹھ یہِ پٔتلہٕ، اَتھ منٛز لوگ آب مےٚ۔ بسم اللہ۔ اَتھ ترٛاوو نوٗنَس اَکھ زٕ چَمچہٕ، بیٚیہِ ترٛاوہوس لیٚدٕر چَمچہٕ اَکھ۔ بسم اللہ۔ اَتھ چھِ گرٛٮ۪کھ آبَس۔ بسم اللہ۔ یہِ دِمو گرم آبَس منٛز گرٛٮ۪کہٕ اَکھ زٕ۔ پَتہٕ ہاوو اَتھ کیٛاہ چھُ اَمہِ پَتہٕ کَرُن۔ ییٖتِس کالَس تھاوو أسۍ یہِ پالک صاف کٔرِتھ۔ اگر تۄہہِ باسیو یہِ چھُ ہارڈ، یَتھ پٔتۍ کِنۍ یہِ نَل، یہِ ژٔٹِو تیٚلہِ سورُے۔ اگر تۄہہِ باسیو یہِ چھُ تھوڑا سافٹ، یہِ چھُ نرم، تیٚلہِ ہیٚکِو تُہۍ یہِ سۭتۍ ترٛٲیِتھ۔ بسم اللہ۔ یِمَن آیہِ گرٛٮ۪کہٕ زٕ ژور۔ بسم اللہ۔ یِم پھیٛانہوکھ وۄنۍ۔ ماشاء اللہ۔ یَتھ منٛز لوٚگ مےٚ یہِ آب یَتھ بیٚکِس پٔتلَس منٛز۔ یہِ پالک سَمبوج مےٚ، ژٲر مےٚ، یہِ چھٔج مےٚ دۄیہِ ترٛیٚیہِ پھِرِ، یہِ کٔر مےٚ صاف۔ وۄنۍ ترٛاوو یَتھ آبَس منٛز، یَتھ لٔج گرٛٮ۪کھ یِنہِ۔ بسم اللہ۔ یَتھ دِژ مےٚ گرٛٮ۪کہٕ اَکھ زٕ، یہِ پھیوٗن مےٚ تَمہِ منٛز۔ وۄنۍ ترٛاوٕ بہٕ یَتھ ٹھنٛڈٕ آبَس منٛز یہِ پالک۔ بسم اللہ۔ ٹھنٛڈٕ آبَس منٛز گژھِ یہِ پوٗرٕ پٲٹھۍ چھَلٕنۍ، پَتہٕ چِرٕنۍ۔ بسم اللہ۔ یَتھ کَرو یَتھ منٛز نیُک نیُک۔ تُہۍ ہیٚکِو یہِ گرٛینٛڈرَس منٛز تہِ کٔرِتھ، اَتھ پیسٹ بَنٲیِتھ۔ یَتھ منٛز تھوٚو مےٚ تیٖل کڑایہِ منٛز۔ بسم اللہ۔ یہِ کَرٕ بہٕ فرٛاے گۄڈٕ یِم نٔنۍ الگ۔ یِم چھِ ہلکہٕ فرٛاے کَرٕنۍ۔ یِمَن لوٚگ کہِ ہلکہٕ گولڈن کلر یِنہِ، زیادٕ چھِنہٕ آسان یِم زالٕنۍ کینٛہہ۔ یِمَن لوٚگ تٔلِنۍ، یِم گٔے اَصٕل پٲٹھۍ فرٛاے۔ یِم کَڑو أسۍ ییٚمہِ منٛزٕ نٮ۪بَر کڑایہِ منٛز۔ بسم اللہ۔ یِم اَسہِ یَتھ منٛز تھوٚمُت یہِ رُہَن لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ، یہِ ترٛاوو یَتھ تِلَس منٛز۔ بسم اللہ۔ یہِ چھُ یِہوٚے تیٖل یُس نَدرٮ۪ن ہُنٛد اوس، نَدٕرۍ کھٲلۍ مےٚ اَمہِ منٛز۔ وۄنۍ کَرو ییٚتٮ۪ن یہِ پالک ٲس مےٚ تھٲومٕژ ٹِکرٲیِتھ، یہِ کَرو ییٚتٮ۪ن ایڈ۔ بسم اللہ۔ وۄنۍ یہِ کَرو اَصٕل پٲٹھۍ مِکٕس۔ یہِ کَرو اَصٕل پٲٹھۍ فرٛاے، یہِ گژھِ پوٗرٕ پٲٹھۍ فرٛاے گژھٕنۍ پالک۔ پالکہِ گژھِ اَصٕل پٲٹھۍ تٔلیُن لاگُن، یہِ کہِ اَتھ لوٚگ کَلر چینج گژھِ۔ ییٚلہِ اَتھ پوٗرٕ تٔلیُن لَگہِ، یہِ چھُ تیٚلہِ تیٖل دِوان نٮ۪بَر۔ نَتہٕ چھِ اَتھ سٕمیل روزان، اگر نہٕ اَتھ پوٗرٕ تٔلیُن لَگہِ۔ یَتھ لوٚگ تٔلیُن اَصٕل پٲٹھۍ، أمۍ دیُت تیٖل واپَس۔ ییٚتٮ۪ن کَرو أسۍ اَتھ یِم کینٛہہ پوڈَر مصالہٕ ایڈ۔ بسم اللہ۔ یہِ کَرو مرژٕوانٛگَن زٕ ترٛےٚ چمچہٕ ایڈ۔ بیٚیہِ کَرہوس نوٗن اَکھ زٕ چمچہٕ۔ بسم اللہ۔ بیٚیہِ کَرہوس یہِ دانہِ وَل پوڈَر زٕ چمچہٕ ایڈ۔ بیٚیہِ چھَس بہٕ وَنان پنٛنٮ۪ن وِوٲرزَن، اگر تۄہہِ آسِوٕ ماز رَس کینٛہہ ایویلیبٕل، سُہ گژھِ زیادٕ بیٹر۔ سُہ گژھِ ییٚتھۍ پویِنٛٹَس پٮ۪ٹھ سُہ ایڈ کَرُن، اگر تۄہہِ ماز آسِوٕ گَرَس منٛز۔ مےٚ چھُنہٕ ایویلیبٕل کینٛہہ۔ ییٚلہِ بَس تہٕ یہِ گٔے، پالک گٔے فرٛاے 100%، پٮ۪ٹھ گژھِ ترٛاوُن ماز رَس۔ تَتھ چھُ، اگر نہٕ ییٚتٮ۪ن باسہِ مصالہٕ ما دَزِ، یہِ گوٚو خۄشِک، ییٚتٮ۪ن گژھِ آبہٕ قطرٕ اوٚڑ کَرُن ایڈ۔ آبَس اَکھ زٕ چمچہٕ گژھن ایڈ کَرٕنۍ، کیٛازِکہِ مصالہٕ تہِ گژھِ اَمہِ سۭتۍ فرٛاے، دَزِ تہِ نہٕ کینٛہہ۔ اگر تُہۍ یَتھ ماز رَس کٔرِو ایڈ، تَمہِ سۭتۍ چھُ یَتھ یہِ فٲیدٕ، یَتھ چھُ برابر گژھان وازوانُک مَزٕ۔ ویسے چھُ یِتھ کٔنۍ تہِ واریاہ بیٹر مَزٕ گژھان، واریاہ بہتر گژھان، مگر ماز رَس تہِ گژھِ زیادَے پَہَن، تۄہہِ باسہِ یہِ چھُ وازوان روٚنمُت۔ پالک گٔے فرٛاے، ییٚتٮ۪ن کَرو أسۍ یَتھ یِم نَدٕرۍ ایڈ۔ بسم اللہ۔ یِم کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ ترٛوو مےٚ یہِ نَدٕرۍ تہٕ پالک یَتھ پرٛیشَر کُکرَس منٛز۔ بہٕ دِمہٕ یَتھ سِٹی اَکھ، مےٚ باسیو تھوڑا یہِ ہارڈ ہیوٗ۔ بیٚیہِ ترٛٲومَس آبہٕ گِلاس کھنٛڈ۔ بیٚیہِ اوس مےٚ یَتھ منٛز اوٚنمُت رُہَنَس تہٕ گَنٛڈَن پیسٹ۔ یہِ اوس مےٚ تٔلِتھ تھوٚمُت، فرٛاے کٔرِتھ۔ وۄنۍ ترٛاوٕ بہٕ یہِ تہِ یَتھ ییٚتٮ۪ن۔ بسم اللہ۔ یَتھ دِمہٕ ییٚتھَس سِٹیٖم اَکھ پرٛیشَر کُکرَس منٛز۔ یہِ گژھِ واریاہ نرم، یہِ گژھِ تیار۔ اللہ۔ ماشاء اللہ، چھُ واریاہ اَصٕل مُشُک یِوان۔ تُہۍ وٕچھِو، یِم کۭتیٛاہ سافٹ چھِ گٔمٕتۍ۔ یِم پھِرو أسۍ یَتھ ڈُنٛگَس منٛز وۄنۍ۔ بسم اللہ۔ بہٕ چھَس پنٛنٮ۪ن ویٖوٲرسَن بیٚیہِ اَکہِ لَٹہِ کَران رِکوٮ۪سٹ، یِم سَبسکرٛایب کَرُن أزکہِ لَٹہِ مٔشِتھ گژھِوٕ، بیل آیکان دَبٲیزیو، لایِک کٔرۍزیو، کمنٹ باکسَس منٛز ؤنۍزیو پَنٕنۍ پَنٕنۍ راے۔ بیٚیہِ تھٲیزیو مےٚ پنٛنٮ۪ن دُعاہَن منٛز شٲمِل۔ رۄب تھٲینو تۄہہِ تہِ پُر سکوٗن تہٕ صحت دیٖنو۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے یِتھ کٔنۍ بَناونٕچ، تُہۍ وٕچھزیو کوٗتاہ مَزٕ چھُ گژھان، یہِ کۭژاہ سٕپیشَل ریسپی چھِ گژھان۔ باقٕے بِہِو تُہۍ تہِ خۄدایَس حوالہٕ تہٕ أسۍ تہِ۔ السلام علیکم۔